اسہِ صاحبِ مفاتیح الجنان، ییٚمِس ناو اوس شیخ عباس قمی رحمۃ اللہ علیہ۔ تٔمۍ سُنٛد دوست اوس اکھ آیت اللہ سید عامر مہدی۔ آیت اللہ سید عامر مہدی، بہلہِ پایہِ مجتہد اکھ، عٲرف اکھ، عٲبد اکھ، زٲہد اکھ۔ یہِ گوٚو کربلا زیارتس، یہِ اوس نجف روزان۔ یانۍ کربلا زیارتس گوٚو، تِمن دۄہن ٲسۍ حرمِ امام حسین علیہ الصلوۃ والسلامس کمٕے بھیٖڑ آسان۔ أزیُک زمانہٕ ہیوٗ اوس نہٕ، پرون زمانہٕ۔ یہِ ژاو ذریعہ مبارک حضرت امام حسین علیہ السلام۔ تُجن مفاتیح الجنان، ہیٚژٕن وۄنۍ زیارت کرٕنۍ۔ اتہِ وٕچھُن اکھ جوانا اکھ، عربی قمیٖض لٲگِتھ، وُہرِ 20، وُہرِ 21 جوانا اکھ، یہِ تہِ کران امام حسینن زیارت ضریحس نِش۔ یُس یہِ آیت اللہ اوس نا، یہِ سید عامر مہدی، أمۍ بوٗز عجیٖب چیٖزا۔ یہِ جوان کران سلام، ضریح اندر دِوان حضرت امام حسین سلامہِ جواب۔ مثال، یہِ پران، "السلام علیک یا ابا عبداللہ"، ضریح اندر گژھان جواب، "وعلیکم السلام ورحمۃ اللہ"۔ مثال، یہِ ونان، "السلام علیک یا حسین"، ضریح اندر گژھان جواب، "وعلیکم السلام"۔ یۄس تہِ یہِ سلامہ کران، ضریح اندر گژھان جواب، "وعلیکم السلام"۔ یُس یہِ سید عامر مہدی آیت اللہ اوس، دوٚپُن، "ہے یار، بہٕ گوس وۄنۍ بُڈٕ تہِ، بہٕ چھُس صاحبِ اجتہاد تہِ، بہٕ چھُس اکھ عٲرف تہِ، عٲلم تہِ، مےٚ میوٗل نہٕ یہِ زانٛہہ یُتھ توفیٖقہ کہِ یُتھ تھزرا چھُنہٕ مےٚ تہِ میلیومُت زانٛہہ کہِ بہٕ کرٕ ہا امامس سلام تہٕ امام دِیہِ ہا ضریح أنٛدرٕ جواب۔ یہِ 22 وُہُر لڑکہٕ أمِس دِوان، مےٚ نہٕ کِہیٖنۍ۔ گوٚو خبر کیٛاہ کٲمہ چھِ أمۍ تِژھ کٔرمٕژ، خبر کۄس عملہ چھِ أمۍ تِژھ کٔرمٕژ، ییٚتٮ۪ن امام أمِس تیُتھ رٲضۍ چھُ گوٚمُت کہِ سُہ چھُ أمِس ضریح أنٛدرٕ پرٛٮ۪تھ سلامہِ کیٛاہ دِوان؟" أمۍ جوانن کٔر مفاتیح بند، ووٚتھ تہٕ گوٚو گرٕ۔ آیت اللہ سید عامر مہدی، بُزرگ عٲلم، آس ڈکھوان، دوریوس پتے۔ یہِ چھُ پتہٕ أمِس پکان، یہِ جوان ییٚمہِ کوچہِ کِنۍ گژھان چھُ، سید عامر مہدی چھُس اپٲری دوران پتہٕ، بُزرگ عٲلم۔ وۄنۍ کوچہِ پتہٕ کوچہِ یہِ جوان درٛاو، درٛاو، وۄنۍ ژاو پنُن گرٕ تہٕ آیت اللہ سید عامر مہدیَن کٔرٕس نرِ تھپھ۔ دوٚپُس، "جوانا، قسم چھُ امام حسینُن، مےٚ وُچھمکھ ژٕ، ژٕ اوسُکھ سلام کران سید الشہداہس، سید الشہدا اوسُے چانہِ سلامہِ جواب دِوان۔ مےٚ وَن، اتھ کیٛاہ وجہ؟" دوٚپنس، "اے بُزرگ، اے مجتہد، ژےٚ چھُے باسیومُت خبر کیٛاہ۔" دوٚپنس، "نہ، مےٚ باسیو باضٲبطہٕ بوٗز مےٚ ضریح أنٛدرٕ امام حسینُن جواب، یُس ژےٚ سلامہِ جواب اوسُے دِوان۔ بہٕ گوس یوٗتاہ بوٚڑ مجتہد یا باقٕے مجتہد مراجع، یِمن چھُنہٕ دِوان امام حسین یِتھ پٲٹھۍ جواب۔ ژےٚ کِتھ پٲٹھۍ؟" دوٚپنس، "بہٕ وَنَے وۄنۍ، یہِ چھُ رازا اکھ مےٚ، یہِ وَنَے بہٕ، مگر یہِ ؤنۍ زِ نہٕ ییٖتِس کالس بہٕ زِندٕ چھُس، تیٖتِس کالس ؤنۍ زِ نہٕ کٲنٛسہِ، یا اگر وَنکھ تہِ کٲنٛسہِ، میون ناو گژھِ نہٕ پتہٕ آسُن۔" دوٚپنس، "مےٚ سا کوٚرُکھ پَرُس خانٛدر۔" یہِ جوان چھُس وَنان، وَنُن چھُم، کٲنٛسہِ ہُنٛد سِر، کٲنٛسہِ ہُنٛد عٲب غٲب کرنس کۭتیاہ بٔڑۍ فضٲیِل چھِ، کوٗتاہ تھزر چھُ، کوٗتاہ بجر چھُ۔ أمۍ جوانن ووٚنُس، "اے آغا سید عامر مہدی، بہٕ وَنَے ژےٚ، مےٚ کیٛازِ چھُ سید الشہداء حضرت امام حسین علیہ السلام جواب دِوان پرٛٮ۪تھ سلامہِ۔ مےٚ سا کوٚرُکھ پَرُس خانٛدر۔ بہٕ ییٚلہِ گۄڈٕنِچ رٲژ ژاس پننِس کمرس منٛز، اَتہِ وٕچھِم مہرِنۍ وۄنۍ بِہِتھ، مگر مےٚ وٕچھ یہِ مہرِنۍ وَدان۔ بہٕ آس أمِس مہرِنۍ، دوٚپمَس، ژےٚ اوسُے نا غرض مےٚ سۭتۍ، ژٕ کیٛازِ چھَکھ وَدان؟" دوٚپنَس، "نہ، مےٚ اوس غرض۔ وۄنۍ گوٚو وَدان چھَس کہِ مےٚ چھُ اَکھ سِر اَکھ، مےٚ چھُ اَکھ راز اَکھ۔ ژٕ گژھ ہم آز تَتھ سِرَس محرم، پَتہٕ وَنَکھ پَگاہ میٛٲنِس مٲلِس ماجہِ یا پنٛنِس مٲلِس ماجہِ، مےٚ وَسہِ عزتھٕے۔" دوٚپنَس، "کیٛاہ سِر؟" بہرحال، أمۍ لٔڑکی ووٚنُس، "بہٕ ٲسٕس انہرِش تہٕ مےٚ نِش گوٚو اَکھ خطا اَکھ، غلطی اَکھ، سرزد، بہٕ روٗدُس نہٕ، باکرہ روٗدُس نہٕ بہٕ کینٛہہ۔ تۄہہِ توٚروٕ فِکرِ، باکرہ روٗدُس نہٕ بہٕ کینٛہہ۔ چوٗنٛکہِ وۄنۍ ژٕ چھُکھ وۄنۍ شوہر میون، آز چھِ گۄڈٕنِچ راتھ، ژےٚ تٔری فِکرِ بہٕ چھَس نہٕ باکرہ کِہیٖنۍ، مےٚ چھِ انہرِش منٛز غلطی گٔمٕژ۔ مگر بہٕ چھَسے وۄنۍ گُلۍ گنٛڈان، میٲنِس مٲلِس ماجہِ ؤنۍ زٮ۪ن یہِ خطا، تِمن وَسہِ عزت دُنیاہَس منٛز، یِم گژھن رسوا۔" دَپان یہِ جوان، ییٚلہِ مےٚ أمۍ پننہِ مہرِنہِ ہُنٛد یہِ، پننہِ زنانہِ، پننہِ خاندارنہِ ہُنٛد یہِ واقعہ بوٗز، مےٚ کھوٚت پننہِ جایہِ زبردست غصہٕ۔ مےٚ کیٛازِ آو نہٕ برونٛٹھٕے یہِ کتھ وننہٕ خانٛدرٕ برونٛہہ؟ مگر مےٚ کوٚر پننِس شرارتس پٮ۪ٹھ کنٹرول، مےٚ ترٛوو پننہِ خاندارنہِ ہٕنٛدِس اتھ رازس پٮ۪ٹھ پردٕ خۄداے سٕنٛدِ خٲطرٕ۔ مےٚ مٔشرو خۄدا، دوٚپُس، کِہیٖنۍ، ژےٚ ووٚنتھٕے نہٕ کینٛہہ، مےٚ بوٗزٕے نہٕ کینٛہہ۔ چلو، بہٕ چھُس خۄداے سٕنٛدِ خٲطرٕ چٲنِس اتھ رازس کیٛاہ ترٛاوان؟ پردٕ ترٛاوان پٮ۪ٹھ خۄداے سٕنٛدِ خٲطرٕ۔ مےٚ مٔشرو۔ پتہٕ چھُ یہِ جوان ونان آیت اللہ سید عامر مہدیَس، آغا، بہٕ کیٛاہ ونے؟ ینہٕ پٮ۪ٹھ مےٚ تتھ رازس پردٕ ترٛوو، تتھ سِرس پٮ۪ٹھ پردٕ تروو، تنہٕ پٮ۪ٹھ ییٚلہِ تہِ بہٕ گژھٕ نا امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ضریحس نِش، یا ییٚلہِ تہِ بہٕ تنہٕ پٮ۪ٹھ گژھٕ نا روضہ حضرت ابوالفضل عباس علیہ الصلوۃ والسلام، بہٕ چھُس سلام کران، امام حسین تہِ چھُم جواب دِوان، حضرت عباس تہِ چھُم جواب دِوان۔